السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آزُک موسم اوس واریاہ زیادٕ اَصٕل۔ ییٚلہِ نہٕ روٗد پٮ۪وٲنی اوس اوترٕ پٮ۪ٹھ، تہٕ ٲس یہِ سبزی واریاہ خۄشٕک، یہِ اوس یہِ زٔمیٖن خۄشٕک گوٚمُت، سبزی ٲس نہٕ ہیوٚر کُن کھسٲنی، یہِ ٲس نہٕ بَڑٲنی۔ تہٕ خۄدا صٲبَس کُن گژھِ شُکُر کَرُن کہِ تٔمۍ ترٛوو روٗد تہٕ یہِ سبزی تہِ، اَتھ تہِ، یہِ تہِ لٔج تھوڑا بٔڑ گژھنہِ تہٕ سٲرسٕے یَس آے تھوڑا سا نیٖجار ہیوٗ پھیرنہِ۔ واریاہ اَصٕل موسم اوس آز، ییٚلہِ روٗد چھُ پٮ۪وان، تَمہِ پَتہٕ ییٚلہِ تھوڑا سا تاپھ چھُ نیران، سُہ چھُ واریاہ خۄش کران سُہ موسم۔ اَپٲری تھٲے اَسہِ یِم گَملہٕ تہِ تاپَس، کیٛازِکہِ یِمَن اوس روٗد واریاہ پیوٚمُت۔ تہٕ أزیُک موسم چھُ واریاہ خۄش کران، کیٛازِکہِ آز چھِ آسان تھوڑا سا سبزار ہیوٗ پھیرنہِ لوٚگمُت، بیٚیہِ چھِ آسان سۄ لۄکٕٹۍ لۄکٕٹۍ پوش تہِ درٛامٕتۍ، سبزی تہِ چھِ ہٮ۪وان پَنٕنۍ تیار گژھنہٕ۔ تہٕ خۄدا صٲبَس کُن گژھِ شُکُر کَرُن کہِ اَسہِ چھِ دِوان سُہ ییٖتیٛاہ اَصٕل، مطلب، پَنٕنۍ نعمژٕ دِوان چھِ سُہ پرٛٮ۪تھ کُنہِ حالتَس، پرٛٮ۪تھ کُنہِ زُبانہِ منٛز گژھِ خۄدا صٲبَس کُن شُکُر کَرُن۔ آز آے أسۍ وارِ منٛز، أسۍ کَڑو أسۍ وۄستہٕ ہاکھ، یہِ چھُ اَسہِ تھوڑا بوٚڑ گوٚمُت، تہٕ یُس باقی سبزی چھِ، ہاکھ چھِ، پالک چھِ، یِم باقی سبزی چھِ، تِم تہِ چھِ تھوڑا وۄنۍ لۄکچے، تہٕ تِم تہِ گژھن تھوڑا ٹایم بعد بَجہِ۔ تہٕ فی الحال کوٚڑ اَسہِ وۄستہٕ ہاکھ، یُس ہَنا بوٚڑ اوس گوٚمُت، سُے ہَنا کَڑو أسۍ۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیر ییٚمِچ یہِ ریسِپی، وۄستہٕ ہاکٕچ ریسِپی۔ واریاہ ایٖزی میتھڈ ہاوو تۄہہِ أسۍ یہِ بَناونُک، بیٚیہِ واریاہ مَزٕ یَتھ گژھان چھُ۔ تہٕ کینٛہہ لوٗکھ چھِ وَنان، اَسہِ چھِنہٕ بَنان وۄستہٕ ہاکھ کھیوٚن کِہیٖنۍ تہِ نہٕ۔ سٲنۍ ریسِپی وٕچھِتھ، اگر تُہۍ بَنٲیِو تُہۍ گَرِ یہِ ریسِپی، اَصٕل پٲٹھۍ ہیٚکِو تُہۍ یہِ ریسِپی پَتہٕ کھٮ۪تھ، تُہۍ ہیٚکِو اَصٕل پٲٹھۍ یہِ وۄستہٕ ہاکھ کھٮ۪تھ۔ یہِ کَرِ نہٕ تۄہہِ کٕہٕنۍ تہِ اِزا واتناوِ نہٕ تۄہہِ، کیٛازِکہِ اَتھ چھِ پٮ۪وان زامُت دۄد ضروٗری ترٛاوُن سۭتۍ۔ دَپان چھِ وۄستہٕ ہاکھ چھِ واریاہ گرم آسان کھٮ۪نہٕ خٲطرٕ۔ تہٕ ژارنہٕ پَتہٕ چھَلون أسۍ یہِ اَصٕل پٲٹھۍ کُنہِ کھُلہٕ بانَس منٛز، کیٛازِکہِ اَتھ چھِ آسان روٗد پٮ۪نہٕ سۭتۍ یہِ میٚژ ہِش کھٔژمٕژ، سُہ چھِ گژھِ اَصٕل پٲٹھۍ اَتھ صاف گژھٕنۍ۔ تَمہِ پَتہٕ تھاوُن أسۍ یہِ اَصٕل پٲٹھۍ پٔشپاونہٕ خٲطرٕ أکِس چھانہِ منٛز، آب گژھِ اَصٕل پٲٹھۍ اَتھ پٔشپُن۔ تہٕ تَمہِ پَتہٕ کَرُن أسۍ یہِ فرٛاے۔ تیٖل نِیِو تُہۍ پنٛنہِ حِساب، کوٗتاہ کھٮ۪وان ٲسِو تُہۍ، تَمے حِساب نِیِو۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ أتھۍ تیٖلَس منٛز، ییٚلہِ تیٖل گرم گژھِ۔ تہٕ یُتھُے أسۍ اَتھ تیٖلَس منٛز ترٛاوان چھِ یہِ وۄستہٕ ہاکھ، تہٕ اَتھ چھِ ہٮ۪وان تھوڑا آب ہیوٗ نیرُن، تہٕ یہِ کَرُن أسۍ اَصٕل پٲٹھۍ مِکٕس أتھۍ تیٖلَس سۭتۍ، تہٕ ڈَکَن دِتھ تھاوُن تھوڑا ٹایمَس۔ لیکِن اَتھ چھِ اَسہِ پٮ۪وان اَتھ ضروٗری ترٛاوُن نوٗن اَکھ چَمچہٕ، کیٛازِکہِ یُتھ یہِ آب چھُ اَمیُک، یہِ گژھِ سورُے نیرُن تہٕ یہِ گژھِ أتھۍ منٛز سافٹ گژھُن۔ اَتھ چھِنہٕ اَسہِ پٮ۪وان پَتہٕ ایڈ آب کَرُن کِہیٖنۍ تہِ نہٕ۔ تہٕ ڈَکَن تھوٚد تُلِتھ، تُہۍ ہیٚکِو وٕچھِتھ تہِ، وٕنہِ چھِ اَتھ آب منٛز۔ یوٚتام نہٕ اَتھ یہِ سورُے آب خۄشٕک گژھِ، توٚتام چھِنہٕ اَسہِ اَتھ کٕہٕنۍ تہِ نہٕ مصالہٕ ایڈ کَرُن کِہیٖنۍ تہِ نہٕ۔ واریاہ ایٖزی چھِ یہِ ریسِپی، تُہۍ کٔرۍزیو ضروٗر ٹرٛاے پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ۔ یِتھَے کٔنۍ یِمَے سٹیپٕس فالو کٔرِتھ، یِتھ کٔنۍ سٲنۍ ریسِپی اَسہِ تۄہہِ سۭتۍ شِیر کٔر، تِتھَے کٔنۍ کٔرۍزیو تُہۍ، بَنٲیزیو پنٛنہِ گَرِ تہِ۔ یوٚتام نہٕ اَتھ اَصٕل پٲٹھۍ تیٖل سیپریٹ گژھِ، توٚتام نہٕ اَتھ تیٖل اَصٕل پٲٹھۍ نٮ۪بَر نیرِ، توٚتام چھِ اَتھ روزُن أسۍ کَنٹِنیوٗسلی پھیُر دِوان۔ تَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز ایڈ مصالہٕ۔ اَکھ ترٛٲے أسۍ اَتھ منٛز مَرژٕوانٛگَن چَمچہٕ اَکھ، بیٚیہِ ترٛوو اَسہِ لیٚدرِ چَمچہٕ اَکھ، تہٕ نوٗن چھُ اَسہِ گۄڈٕنٮ۪تھٕے اَتھ ایڈ کوٚرمُت، تہٕ یہِ دِموس اَصٕل پٲٹھۍ پھیُر، یوٚتام نہٕ اَتھ اَصٕل پٲٹھۍ تیٖل سیپریٹ گژھِ۔ واریاہ آسان چھِ یہِ ریسِپی۔ سون ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب تہِ ضروٗر۔ 1K subscribers کٔرۍزیو کَمپٕلیٖٹ، بیٚیہِ کٔرۍزیو کَمٮ۪نٛٹ تہِ، تُہۍ کَتہِ پٮ۪ٹھ چھِو وٕچھان سانہِ یِم ریسِپیٖز۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ، اَتھ لوٚگ تیٖل سیپریٹ گژھنہِ تھوڑا سا، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز کَمٕے آب۔ آب چھِنہٕ اَسہِ پٮ۪وان زیادٕ ترٛاوُن کِہیٖنۍ تہِ نہٕ، کیٛازِکہِ یہِ چھِ آسان گۄڈٕ آلریڈی سافٹ گٔمٕژ یَتھ منٛز پنٛنِسٕے آبَس منٛز، یُتھ اَتھ اورُک آب چھُ نیران، یہِ چھِ آسان تٔتھۍ منٛز سافٹ گٔمٕژ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز زامُت دۄد گِلاس اَکھ چھُ اَسہِ نِمُت، تہٕ یہِ چھِنہٕ اَسہِ کھَنٛجو ترٛاوُن کِہیٖنۍ تہِ نہٕ، یہِ ترٛاوو أسۍ اَتھ منٛز۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ چھِ یہِ وۄستہٕ ہاکھ چھِ، یہِ چھِنہٕ گرم روزان تیوٗت کِہیٖنۍ تہِ نہٕ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یُس یہِ فٔدنٕچ بٲدیان چَمچہٕ اَکھ ترٛاوو أسۍ اَتھ منٛز، بَس بٲدیانٕے ییٚتہِ چھُ اَسہِ اَتھ ایڈ کَرُن، تہٕ بیٚیہِ چھِنہٕ اَتھ کٕہٕنۍ تہِ مصالہٕ ایڈ کَرُن کِہیٖنۍ تہِ نہٕ۔ یہِ چھِ یِتھَے کٔنۍ گژھان واریاہ اَصٕل، واریاہ ایٖزی چھِ یہِ ریسِپی، تُہۍ کٔرِو ضروٗر ٹرٛاے پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ۔ تَمہِ پَتہٕ تھاوو أسۍ اَتھ ڈَکَن دِتھ، ڈَکَن تھوٚد تُلِتھ وٕچھو أسۍ، یہِ چھِ اَصٕل پٲٹھۍ خۄشٕک گٔمٕژ۔ یہِ چھِ اَسہِ پٮ۪وان اَصٕل پٲٹھۍ خۄشٕک کَرٕنۍ، اَتھ چھِنہٕ اَسہِ پٮ۪وان رَس بِلکُل تہِ کِہیٖنۍ تھاوُن، یہِ گژھِ خۄشٕک گژھٕنۍ۔ یوٚتام نہٕ اَتھ تیٖل سیپریٹ گژھِ، سایڈَن تیٖل نیرِ، توٚتام چھِ اَسہِ روزُن چَمچہٕ سۭتۍ پھیُر دِوان، نَتہٕ ہیٚکہِ یہِ تَلہٕ دٔزِتھ تہِ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ تہِ اَمیُک کَلَر کوٗتاہ اَصٕل آو۔ بیٚیہِ چھِ یَتھ واریاہ ٹیسٹ تہِ گژھان یِتھ کٔنۍ، تُہۍ کٔرِو ضروٗر ٹرٛاے یہِ ریسِپی۔ یِتھَے کٔنۍ یِمَے سٹیپٕس فالو کٔرِتھ۔ اُمید چھِ کران کہِ تۄہہِ آسِوٕ سٲنۍ یِم ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب تہِ ضروٗر۔ بیٚکہِ ساتہٕ یِمو بیٚیہِ تۄہہِ برٛونٛہہ کَنہِ بیٛاکھ نٔو ریسِپی، توٚتام تھٲیزیو پَنٕنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔